فرماوان کائناتُک نبی، یُتھُے نماز سپدو، خطابات سپدے، جبریل امینن دوٚپ، فرمان، فعرج الی السماء، وۄنۍ نیوٗس بہٕ حضرت جبریل امینن آسمانن کُنتھ۔ کُکُن؟ اکھ سوٲرۍ سپدے۔ بُراقس گٔے أتی چھُٹی، بُراقس گٔے رۄخصت۔ بُراقس گوٚو، توجہ چھا مے کُنتھ؟ یی تۄہہِ برونٛٹھ کنہِ، تُہۍ تھٲیزیو توجہ یُکنتھٕے، ٹھیٖک چھا؟ بُراقس گٔے، وۄنۍ کۄس جماعت، وۄنۍ کۄس سوٲرۍ گٔے شروٗع؟ دوٚپُن، نوٗرٲنی زٲپان، نوٗرٲنی ہیڈ گٔے وۄنۍ شروٗع۔ اَتہِ پٮ۪ٹھ چھُ وۄنۍ کائناتُک نبی آسمانن ہُنٛد سٲر کران۔ فرمان، حتی انتہینا الی السماء الدنیا، ییٚلہِ وۄنۍ مسجد اقصیٰ پٮ۪ٹھ وٲتۍ گۄڈٕنِکِس آسمانس تام۔ گۄڈٕنِکِس، توجہ چھا مے کُنتھ؟ فرمان، حضرت جبریل امینن ٹھُک ٹھُکو دروازٕ۔ آسمانس تہِ چھِ دروازٕ پننہِ آیہِ۔ ییٚلہِ تُہۍ دٔپِو، آسمانس کیٛاہ ٹھُک ٹھُکاے؟ آسمانس تہِ چھِ پننہِ آیہِ خۄدایَن دروازٕ۔ ناک کران جبریل امین۔ قیل من، اورٕ یِوان آواز، تُہۍ کٕم چھِو؟ جبریل امین دپان، جبریل، بہٕ ہسا چھُس جبریل۔ ومن معک، اورٕ یِوان بیٚیہِ سوال، کیٛاہ ژےٚ سۭتۍ چھا بیٚیہِ کانٛہہ؟ ژےٚ سۭتۍ چھا؟ جبریل امین واپس جواب دِوان، نعم محمد، مےٚ سۭتۍ چھُ حضرت محمد رسول اللہ، مےٚ سۭتۍ چھُ کائناتُک سردار، مےٚ سۭتۍ چھُ انبیاہن ہُنٛد سردار محمد۔ اورٕ یِوان واپس جواب، اقد ارسل الی، کیٛاہ یِمن چھا یور دعوت آمٕژ دِنہٕ؟ شاباش، یِمن چھا یور دعوت آمٕژ؟ ہو، یِمن نا سارنٕے پتہ، مگر یِم چھِ امہِ موٗجوٗب سوال کران جبریل امینس، تاکہِ دُنیہکٮ۪ن لُکن گژھِ پتہ لگٕنۍ، سون نبی أمۍ کمہِ آیہِ کوٚر معراج۔ تمام ٲسۍ سٲری انتظارس۔ یُتھُے نبی کائناتس ووٚنُکھ، کیٛاہ أمِس چھا یور آمُت بُلاونہٕ؟ جبریل امین جواب دِوان، اہن حظ، اورٕ چھِ دعوت۔ فرمان، دروازٕ چھُ یَلہٕ گژھان، یِم چھِ اورٕ آواز دِوان، نعم فنعم المجیء، واہ واہ، یہِ کوٗتاہ خوٗبصوٗرت مہمان، یہِ کوٗتاہ خوٗبصوٗرت۔ یہِ چھُ آسمانٕے گۄڈٕ۔ فرمان، اَتہِ گوٚو مُلاقات کَس سۭتۍ؟ حضرت آدم علیٰ نبینا علیہ الصلوۃ۔ وٕچھِو، وۄنۍ اوس کَتہِ مُلاقات حضرت آدمَس سۭتۍ؟ نہ، بَڑِ کٔرِو کَتھ۔ وۄنۍ ییٚلہِ آسمانَس پٮ۪ٹھ کھٔتۍ تہٕ گۄڈٕنِکِس آسمانَس کَس سۭتۍ گوٚو مُلاقات؟ بیٚیہِ حضرت آدمَس۔ نبی، یہِ چھُنہٕ عام آسان، أمِس چھُ خۄدایَن پاور آسان دیُتمُت۔ ابھی قبر میں، ابھی مسجد اقصیٰ میں، ابھی کتہِ؟ گۄڈٕنِکِس آسمانس۔ یہِ چھُ نبی آسان، یہِ چھُنہٕ چون تہٕ أسۍ چھِنہٕ تۄہہِ تہٕ اَسہِ پٲٹھۍ نہٕ آسان۔ یہِ چھُ نبی سُنٛد پاور آسان أمِس خۄدایَن دیُتمُت، أمِس چھُ یہِ اختیار آسان خۄدایَن دیُتمُت۔ أتھی وٕچھُکھ حضرت موسیٰ قبرِ منٛز، أتھی مسجد اقصیٰ ہس منٛز، تَتہِ کوٚرُن خطاب تہِ۔ وٕنۍ کتہِ وٕچھُن؟ نہ، بڑِ کٔرِو کتھ۔ ہے، احادیث ہسا بیان، مستند احادیث۔ دپان قبرِ منٛز وٕچھُم نماز پران۔ یُتھُے پتہٕ مسجد اقصیٰ وٲتۍ، تتہِ وٕچھُکھ خطاب کران۔ یُتھُے شیٚیمِس آسمانس وٲتۍ کھٔتۍ، تتہِ گوٚو بیٚیہِ مُلاقات۔ کس سۭتۍ؟ حضرت موسیٰ۔ اللہ اکبر، اللہ اکبر۔ عزیزانِ محترم، فرمان، یُتھُے مُلاقات گوٚو، سلام کٔر مےٚ، اورٕ دیُت واپس جواب حضرت آدم علیہ السلام۔ مگر نبی تاجدار فرماوان، مےٚ وٕچھ پننِس بابس دٔچھِنۍ تہِ لُکھ، کھووُرۍ تہِ لُکھ، مگر ییٚلہِ دٔچھُن کُن نظر ترٛاوان حضرت آدم، فرماوان، خۄش چھُ گژھان، خۄش چھُ، شُکُر پران خۄداے سُنٛد۔ مگر ییٚلہِ کھووُر کُن نظر ترٛاوان، حضرت آدم چھُ وَدان تیوٗتاہ، اللہ اکبر۔ حضرت آدمس چھُ چشمانِ مبارکو کِنۍ اوٚش گژھان۔ مےٚ دوٚپ، اے جبریل، میون باب صٲب کیٛازِ وَدان؟ دوٚپُن، یا محمد، دٔچھِنۍ کِنۍ چھِ تِم لُکھ، یِم چھِ تِم اولاد حضرت آدم سٕنٛز، یِمو زن نیک عملہٕ آسہٕ کَرِمَژ، یِمن چھُ خۄدایَن جنت عطا۔ ییٚلہِ مول چھُ وٕچھان پننٮ۪ن شُرٮ۪ن کُن، یِم چھِ جنتی، أمِس چھِ خوشی، مٲلِس چھَنہ خوشی گژھان؟ ییٚلہِ نیٚچوٗ ترقی کرِ، مٲلِس ما چھِ خوشی؟ فرمان، یِم چھِ تِم اولاد، یِمو زن رٕژٕ کامہِ کرِ۔ حضرت آدم ییٚلہِ یِمن کُن نظر چھُ ترٛاوان، تہٕ أمِس چھِ خوشی۔ دوٚپنس، کھوورِ سایڈِ کٕم؟ دوٚپُن، ٹاٹھہِ نبی، یِم چھِ تِم اولاد حضرت آدم علیہ السلام سٕنٛز، یِمو زن بے حیٲیی کٔر دُنیاہس منٛز، یِمو خراب کامہِ کرِ، یِمن چھُ خۄدایَن جہنم وٲجِب۔ وۄنۍ ییٚلہِ حضرت آدم پننٮ۪ن یِمن اولادن کُن چھُ وٕچھان، فرمان، یہِ چھُ جہنمی یِم اولاد، أمِس چھُنہٕ مٲلِس برداش گژھان، أمِس چھُ وَدُن یِوان، یہِ چھُ وَدُن ہٮ۪وان۔ عزیزانِ محترم، کائناتُک نبی فرمان، یُتھُے اَتہِ چھُ حضرت آدمس سۭتۍ مُلاقات گژھان، فرمان، ثم عرج بی الی السماء الثانیہ، وۄنۍ کھٔتۍ دوٚیمِس آسمانس پٮ۪ٹھ۔ کوٚت؟ دوٚیمِس آسمانس۔ گۄڈٕنِکِس آسمانس سۭتۍ کس سۭتۍ گوٚو مُلاقات؟ یہِ تھٲیزیو یاد۔ دوٚیمِس آسمانس سۭتۍ کس سۭتۍ گوٚو مُلاقات؟ حضرت عیسیٰ تہٕ حضرت یحییٰ علیہ السلامس سۭتۍ۔ کس سۭتۍ؟ حضرت عیسیٰ تہٕ حضرت، دۄن نبیَن سۭتۍ۔ توجہ چھا مے کُنتھ؟ اتہِ تہِ گٔے سلام دعا۔ یِمو تہِ کوٚر کٲم، یِمو تہِ کوٚرُس مرحبا بالنبی الصالح۔ ؤلِو حض صالح نبی، تُہُنٛد حض چھُ اَسہِ مرحبا، اہلاً و سہلاً، welcome کوٚرُکھ رسوٗلِ تاجدارس۔ تُہۍ مٲنِو، پروردگارن ٲسۍ پننِس مہمان سٕنٛدِ خٲطرٕ وتہِ پٮ۪ٹھ، وتہِ پٮ۪ٹھ، وتہِ پٮ۪ٹھ یِم نبی تھٲومٕتۍ استقبالس۔ آسمانس پٮ۪ٹھ تہِ، وتہِ پٮ۪ٹھ تہِ، مسجد اقصیٰ ہس منٛز تہِ۔ یِم ٲسۍ سٲری انتظار کران کس؟ حضرت محمدی۔ انتظارس ٲسۍ خداین تھٲومٕتۍ، استقبالس ٲسۍ خداین تھٲومٕتۍ۔ ترٛیٚیمِس، مختصر چھُس ونان، ترٛیٚیمِس پٮ۪ٹھ یُتھُے کھٔتۍ، اتہِ گوٚو ملاقات حضرت یوسف علیہ السلامس سۭتۍ۔ کس سۭتۍ؟ نہ، بڑِ ؤنِو۔ اتہِ تہِ گوٚو سلام دعا، ملاقات ہا گوٚو، استقبال کوٚر حضرت یوسف علیہ السلامن۔ کھٔتۍ ژوٗرمِس آسمانس پٮ۪ٹھ۔ کوٚتس؟ ترٛیٚیمِس کس سۭتۍ گوٚو؟ ژوٗرمِس آسمانس پٮ۪ٹھ گژھان ملاقات حضرت ہارون علیہ السلامس سۭتۍ۔ کس سۭتۍ؟ مختلف روایت چھِ۔ اتہِ تہِ چھُ سلام گژھان، آسمان وٲلۍ چھِ اتہِ تہِ پرٛژھان، "ہے جبریل، کٕم چھِو؟" یہِ چھُ ونان، "جبریل، سۭتۍ کُس چھُو؟" "محمد۔" "کیٛاہ یِمن چھِ آمٕژ دعوت دِنہٕ؟" "اہن حض، دعوت چھِ آمٕژ دِنہٕ۔" یِم چھِ استقبال کران۔ فنعم المجیء، یہِ کوٗتاہ نوٗرٕ بوٚرُت یِنہٕ وول، یہِ کوٗتاہ نوٗرٕ بوٚرُت مہمان۔ پننہِ آیہِ چھِ یِم سٲری استقبال کران تہٕ کھسان چھُ ہیوٚر، ملاقات چھُ گژھان۔ یا واتان کائناتُک نبی شیٚیمِس آسمانس پٮ۪ٹھ۔ کوٚتن؟ شیٚیمِس آسمانس پٮ۪ٹھ واتان رسول تاجدار۔ اتہِ چھُ ملاقات گژھان حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ اتہِ چھُ یہِ واریاہ بڑٕ مسلہٕ، کیازِ حضرت موسیٰ علیہ السلامن اوس خدایس دوٚپمُت، "مےٚ دِ دیٖدار۔" اوس نا سا ووٚنمُت؟ وۄنۍ بیٚہنووُن امہِ دۄہ، ییٚلہِ نبیَس دیُت، رۄبن کیٛاہ ووٚنُس؟ "لن ترانی"، موسیٰ، ژٕ ہیٚککھ نہٕ مےٚ وٕچھِتھ۔ نہ، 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 ژٕ ہیٚککھ نہٕ مےٚ وٕچھِتھ کینٛہہ۔ اکھ چیٖز تھٲیزیو یاد، 124,000 کم و بیش پیغمبر آے، آے نا؟ مگر یُس تہِ نبی آو، تٔمۍ دوٚپ، "او لُکو، ایمان أنِو خدایس پٮ۪ٹھ۔" سوال آو کرنہٕ، "ژےٚ چھُتھا خدا وٕچھمُت؟" دوٚپُن، "نہ۔" حضرت نوح آو، "اے لُکو، خدایس پٮ۪ٹھ أنِو ایمان۔" "اے نوح، ژےٚ چھُتھا خدا وٕچھمُت؟" دوٚپُن، "نہ۔" حضرت عیسیٰ ہن دوٚپ، "اے لُکو، خدایس پٮ۪ٹھ أنِو ایمان۔" "اے عیسیٰ، ژےٚ چھُتھا خدا وٕچھمُت؟" دوٚپُن۔ مگر یا وۄنۍ رسول تاجدارس، "اے لوٗکو، ایمان أنِو، کیٛاہ ژےٚ چھُتھا خدا وٕچھمُت؟" دوٚپُن، "رأیت ربی فی احسن صورہ، مےٚ ہسا وٕچھ رٕژِ شکلہِ منٛز ذاتِ پاکہِ حضرت اللہ۔" 124,000 پیغمبرو کم و بیشو منٛز چھُ اکُے نبی سُہ، ییٚمۍ زن دُنیاہس منٛزٕے پننیو چشمو سۭتۍ دیٖدار کوٚر ذاتِ پاکہِ حضرتی۔ اکُے نبی۔ ییٚمۍ زن دُنیاہس منٛز، ییٚمِس نبیَس دیٖدار دیُت پروردگارن پنُن دُنیاہس منٛز، سُہ گوٚو حضرت محمدی۔ ہے دیٖہس نا، یہِ اوسُن امام الانبیاء بنومُت، یہِ تمام انبیاءن ہُنٛد سردار اوسُن بنومُت، یہِ تمام انبیاء منٛز محبوب انبیاء اوسُن بنومُت۔ موسیٰ علیہ السلامس دوٚپُن، "بیٚہہ شیٚیمِس آسمانس پٮ۪ٹھ۔" اتھ ٲس حکمت، ییٚلہِ نبی یی، ژٕ کٔرزِ زیارت۔ پتہٕ ییٚلہِ سُہ نٮ۪مازن ہُنٛد قصہٕ گوٚو، بہرحال سُہ اوس أتھۍ سلسلس منٛز۔ وَنان چھِ مےٚ کتھ، دَپان فرمان، ییٚلہِ نبی کائنات اتہِ درٛاو، حضرت موسیٰ علیہ السلامس سۭتۍ ملاقات کٔرِتھ، فرمان حضرت موسیٰ علیہ السلامن لوٚگ اوٚش ہارُن۔ کیٛاہ لوگُن ہارُن؟ فرمان حض، "لماذا تبکی، اے موسیٰ، تُہۍ کیٛازِ چھِو اوٚش ہاران، تُہۍ کیٛازِ چھِو ودان؟" دوٚپُن، ہے، یہِ چھُنا سُے پیغمبر آخر الزمان، یُس مےٚ پتہٕ آو بظٲہِر دُنیاہس منٛز؟ کیٛاہ یُس مےٚ پتہٕ آو بظٲہِر؟ مگر أمۍ سٕنٛز اُمت گژھِ ساروی کھۄتہٕ زیادٕ، میانہِ اُمت کہِ کھۄتہٕ زیادٕ گژھِ أمۍ سٕنٛزٕے اُمت جنتس منٛز۔ اوے چھُس ودان، اوے چھُس۔ یہِ کُس ودان؟ حضرت موسیٰ۔ دوٚپُس، ٹاٹھیا، ژٕ کیٛازِ ودان؟ اے میانہِ پیغمبر، وجہ کیٛاہ؟ اے موسیٰ، ژٕ کیٛازِ ودان؟ دوٚپُن، یہِ آو نا بظٲہِر یہِ نبی مےٚ پتہٕ۔ مگر ییٚلہِ وٕچھو أمۍ سٕنٛدِس اُمتس کیٛاہ چھِ فضیلت، ساروی کھۄتہٕ زیادٕ گژھِ أمۍ سٕنٛزٕے اُمت کتھ منٛز؟ جنتس منٛز۔ اوے آو ودُن۔ یہِ ٲسۍ انبیاءو تہِ چھُ کوٚرمُت طمع، کاش أسۍ تہِ آسہو اُمتِ حضرت محمدی، ہم کوئی معمولی لوگ نہیں ہے۔ مگر پنٕنۍ حیثیت چھِ آسان انسانس سمجھٕنۍ، بہٕ کٔمِس نبی سُنٛد، کٔمِس عظمت وٲلِس نبی سُنٛد اُمتی، تہٕ میٲنۍ کردار کیٛاہ گژھن آسٕنۍ۔ بُتھمہِ اُمت آسہِ أکسٕے أکسٕے گۄناہس منٛز ملوث، مگر یۄس اُمت، یۄس زن تمام اُمتو منٛز بہتریٖن اُمت آیہِ قرار دِنہٕ، اَسہِ کُس گۄناہ روٗد یُس نہٕ اَسہِ کوٚر؟ کۄس بے حیٲیی چھِ یۄس نہٕ اَسہِ، کۄس حرام خوری چھِ یۄس نہٕ اَسہِ کٔر؟ ترٛٲو اَسہِ کانٛہہ گۄناہ؟ ہر کانٛہہ گۄناہ ہیوٚت اَسہِ مٔلۍ، ہیوٚت اَسہِ مٔلۍ۔ برٛونٛہمٮ۪ن اُمتن اوس اکھ اکھ گۄناہ گژھان بس، زیادٕ کھۄتہٕ زیادٕ ٲسۍ تِم أکسٕے گۄناہس منٛز ملوث۔ مگر استغفر اللہ، اللہ تعالیٰ بچٲیِن، یتھ اُمتس، یعنی اسہِ منٛز روٗد نہٕ کانٛہہ گۄناہ وۄنۍ باقٕے۔ مگر سونٛچاو أسۍ کسٕنٛز اُمت چھِ؟ حضرت موسیٰ ودُن یِوان، اوٚش ہاران حضرت موسیٰ کلیم اللہ علیہ السلام، فرماوان، یہِ چھُ سُہ نبی، أمۍ سٕنٛز اُمت گژھِ ساروی کھۄتہٕ زیادٕ کتھ منٛز؟ یعنی اکثر افراد گژھن جنتس منٛز۔ پروردگارا، یتھ جماعتس تہِ کر نارس گُلزار، یتھ جماعتس تہِ کر نارس گُلزار۔ عزیزانِ محترم، یُتھُے اتہِ واپس نیرن، کائناتُک نبی کھسان کتھ آسمانس وۄنۍ؟ لاسٹ۔ ستمِس آسمانس منٛز ییٚلہِ نبی تاجدار واتان، اتہِ چھُ ملاقات گژھان پننِس جدِ امجد حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ سلام کٔرٕکھ پننِس باب صٲبس۔ جد چھُنہ نبی پاکس کُس؟ نہ، بڑِ ؤنِو۔ جد چھُ، نبی پاک چھُ حضرت اسماعیل علیہ السلام سٕنٛدِ اولادو منٛز۔ حضرت اسماعیلس اوس مول کُس؟ اوسُس نا؟ حضرت اسحاق تہِ اوسُس نا؟ حضرت اسحاق گٔے بنی اسرائیل، یِم زن انبیاء آے۔ حضرت اسماعیل سٕنٛدِ اولادو منٛز آو اکُے نبی، سُہ گوٚو محمدُر۔ یاد تھٲوا کتھ یہِ؟ حضرت ابراہیمس ٲسۍ زٕ نیٚچوۍ، اکھ حضرت اسماعیل، بیٛاکھ حضرت، حضرت اسماعیل اوس حضرت ہاجرہ سُنٛد نیٚچوٗ، حضرت اسحاق اوس حضرت سارہ سُنٛد نیٚچوٗ۔ حضرت اسحاق سٕنٛدِ پٮ۪ٹھ چلے بنی اسرائیل قوم۔ کتھ چھےٚ سمجھ یِوان؟ تِم انبیاء کرام یِم زن آے بنی اسرائیلٕکۍ، سۄ چلے امہِ اولاد، حضرت اسحاق سٕنٛدِ اولادو منٛز۔ اور حضرت اسماعیل سٕنٛدِ اولادو منٛز آو اکُے نبی لاسٹُک، سُہ گوٚو محمد عربی، یہِ آو نہٕ بنی اسرائیل منٛز۔ کتھ آیا سمجھ؟ أمۍ کٔر سلام، دوٚپنس، "السلام علیک۔" پننِس جدِ امجدس کٔرٕن سلام تہٕ حضرت ابراہیمن دیُت واپس جواب۔ ملاقات گوٚو بڑٕ خوش اسلوبی سان، مگر نیران نیران دوٚپنس، "اے نبی، اے میانہِ ذُریت کہِ نبی، اے میانہِ اولاد، لاسٹس پٮ۪ٹھ کرٕ ہا بہٕ کتھا اکھ پننِس اُمتس نِش میانہِ طرفہٕ پیغام۔" پیغام کُس چھُ دِوان؟ پیغام چھُ دِوان کُس؟ ونان کس چھُ؟ نبی پاکس۔ دپان چھُس، ؤنۍ زِ کس؟ وٕچھِو، حضرت ابراہیم سُنٛد تحفہٕ چھُ سٔتمہِ آسمان پٮ۪ٹھ رٔٹِتھ۔ تحفہٕ چھُ۔ یہِ چھُن دیُتمُت نبی پاکس اَتھِ۔ مگر ؤنۍ زِ کس؟ پننِس۔ اے ابراہیم، کیٛاہ پیغام؟ دوٚپنس، اے نبی، جنتٕچ زٔمیٖن چھے واریاہ زرخیز۔ جنتٕچ زٔمیٖن چھِ واریاہ، جنتٕچ زٔمیٖن چھِ واریاہ خۄشبوٗدار، جنتٕچ زٔمیٖن چھِ واریاہ نرم۔ اگر اتھ منٛز کُل یی درٛٲنٛٹھنہٕ تہٕ یہِ چھُ پھلاور گژھان۔ یہِ چھُ پھلاور۔ پننِس اُمتس ؤنۍ زِ، اے میانیو اُمتیو، جنتٕچ زٔمیٖن چھو واریاہ زرخیز، جنتٕچ زٔمیٖن چھو واریاہ نرم، لہذا اتھ منٛز درٛٲنٛٹھِو کُلۍ جلدی، اتھ منٛز درٛٲنٛٹھِو۔ عرض کوٚرُن، اے ابراہیم، اے میانہِ جدِ امجد، کُلۍ کیٛاہ درٛٲنٛٹھن؟ دوٚپنکھ، جنتٕکۍ کُلۍ چھِو سبحان اللہ والحمد للہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ پننِس اُمتس ؤنۍ زِ ذِکِر کٔرِو، یوٗتاہ ذِکِر کٔرِو، تیوٗتاہ کھسن تُہنٛدِ بدل جنتس منٛز کُلۍ۔ تیوٗتاہ روزن جنتس منٛز کُلۍ۔ تِمن ؤنۍ زِ جنتٕچ زٔمیٖن چھو زرخیز، یہِ دِژ تِمن پیغام۔ اَوَے چھِ أسۍ بار بار وَنان، ذِکِر ٲسِو کران، مسجد منٛز ٲسِو رُکان، نٮ۪مازِ پتہٕ ٲسِو تھوڑا بہت رُکان۔ یہِ ذِکِر یُس أسۍ کران چھِ، اَمہِ بدل چھُ جنتس منٛز کُل نمودار، یُس اَسہِ پگاہ سایہِ دی تَتہِ۔ مگر ہاے، اَتھ منٛز تہِ چھِ أسۍ جلد باز۔ أسۍ چھِ دَپان، ظٲہِر ما کھیوٚوُکھ اورَے۔ کَتھ چھا سمجھ یِوان؟ 5 منٹ رُکنہٕ خٲطرٕ چھِنہٕ أسۍ مسجد پاکس منٛز تیار، مگر معراج کہِ رٲژ دیُتُے حضرت ابراہیمن تحفہٕ بذریعہ حضرت محمدی۔ ٹاٹھہِ نبی، دٔپۍزٮ۪کھ، جنتٕچ زٔمیٖن چھےٚ واریاہ زرخیز، اَتہِ درٛٲنٛٹھۍ زیو کُلۍ۔ کُلۍ چھِو یہِ، خۄداے سُنٛد ذِکِر کٔرِو۔ ییٚلہِ تُہۍ ذِکِر کٔرِو، جنتس منٛز روزن تُہنٛدِ ناوٕکۍ کُلۍ کھسان۔ تُہنٛدِ ناوٕکۍ کُلۍ۔ ییٚتہِ چھُ برٛنس پٮ۪ٹھ تبرٕ وۄتھان، وِڑِ مایہِ پٮ۪ٹھ چھِ لڑٲے گژھان تیٖژاہ، یہِ چھِ میٛٲنۍ، ہُہ چھِ میٛٲنۍ، چھا گژھان؟ مگر أسۍ کۭتیاہ نادان، أسۍ کرہاو جنتس منٛز کُلۍ پنٕنۍ پننہِ ناوٕکۍ درٕج، صرف چھِ پرُن سبحان اللہ، الحمدللہ، اللہ، صرف ذِکِر چھِ کرٕنۍ۔ جنتس منٛز گژھن کُلۍ کھڑا۔ کروا انشاءاللہ سٲری ذِکِر؟ نہ، انشاءاللہ ؤنِو سٲری۔ نٮ۪ماز پتہٕ آسوا رُکان؟ انشاءاللہ آسو تسبیح تہِ پران انشاءاللہ۔ آیت الکرسی تہِ ٲسِو پران، ذِکِر ٲسۍزیو کران۔ وۄتھرس فرشتے یوت آسان۔ فرشتن ہٕنٛدِ نوٗرٕ سۭتۍ چھُ یہِ آسان بڑٕ منور۔ کائناتُک نبی فرمان، سدرۃ المنتہُک پھل وُچھ مےٚ، یہِ چھُنہ کُل۔ فرمان، امیُک پھل وُچھ مےٚ، یِتھ کٲٹھۍ تِم برونٛٹھ آسان، تِم کترِو لیٚجہِ آسان، تِم بجہِ۔ فرمان، پھل ٲسۍ تِتھی۔ پھل اوس، مٮ۪وٕ اوس اتھ کُلِس تِتھی۔ وأوراقها، دپان امہِ سدرۃ المنتہا یُس یہِ کُل چھُ، اَمِکۍ پنہٕ ؤتھٕر کِتھ کٲٹھۍ ٲسۍ؟ فرمان، مثل آذان الفیل، ۂسۍ سٕنٛدٮ۪ن کنن ہی ٲسۍ اَمِکۍ پنہٕ ؤتھٕر۔ کِتھ کٲٹھۍ؟ ۂسِس چھُوا کن چھُوا وٕچھمٕتۍ؟ چھِ تِم بٔڑۍ آسان واو کران۔ فرماوان، پھل اوس یوٗتاہ تِم بٔڑۍ، تِم کترِو لیٚجہِ آسہٕ آسان، مگر اَمِچ پنہٕ ؤتھٕر کِتھۍ چھِ؟ یِتھۍ ۂسِس کن چھِ۔ یہ احادیث میں درج ہے۔ فرمان، فَإِذَا هِيَ أَرْبَعَةُ أَنْهَارٍ، مےٚ گٔے اَتہِ بیٚیہِ ژور کۄلہٕ نظرِ۔ کٔژ کۄلہٕ؟ کَتٮ۪س؟ سدرۃ المنتہا۔ فرمان، نهران ظاهران، زٕ نہر آسہٕ، زٕ کۄلہٕ آسہٕ ظٲہِر، ونهران باطنان، فرمان، زٕ نہر آسہٕ بٲطنی، زٕ نہر آسہٕ۔ زٕ کۄلہٕ آسہٕ ظٲہری، زٕ کۄلہٕ آسہٕ۔ فرمان، مےٚ فرموو جبریٖل امیٖنس، ما ہذان یا جبریٖل، اے جبریٖل، یِم کٕم کۄلہٕ چھِ؟ ظٲہری کۄلہٕ چھِ زٕ، بٲطنی کۄلہٕ چھِ زٕ۔ فرمان جبریٖل امیٖنن ووٚن، قال جبریٖل، اما الظاہران فالفرات۔ فرماوان جبریٖل امیٖنن دوٚپ، دوٚپُن، ظٲہری یِم نہرٕ چھِ، ظٲہری یِم کۄلہٕ، فرمون، اکھ گوٚو نہرِ فرات، اکھ گوٚو نہرِ، بیٛاکھ گوٚو نہرِ فرات تہٕ ظٲہری نہر گٔے یِم دُنیاہَس منٛز چھِ، بٲطنی نہر یِم کَتھ منٛز چھِ؟ ٲخرتَس منٛز۔ نہرِ فرات بیٚیہِ غالباً نہرِ دجلہ، غالباً۔ کَتھ چھا سمجھ یِوان؟ اور یِم گٔے ظٲہری، یِم زَن دُنیاہَس منٛز نہرٕ چھِ۔ اور بٲطنی نہرٕ گٔے زٕ، دوٚپنَس یِم آسَن جنتَس منٛز۔ کَتھ منٛز آسَن؟ جنتی نہرٕ گٔے زٕ، تِمَے چھِ بٲطنی۔ دُنیہٕکۍ نہرٕ گٔے زٕ، دُنیہٕچ کۄلہٕ گٔے زٕ، دریاے فرات تہٕ دریاے نیٖل۔ شاباش، دریاے فرات تہٕ دریاے، کَتھ آیا سمجھ؟ دوٚپنَس، یِمَے ژور نہرٕ گٔے مےٚ کَتٮ۪س نظرِ؟ مگر ظٲہری گٔے، مطلب گٔے دُنیہٕچ آسہٕ زٕ، جنتٕچ آسہٕ اکھ۔ گٔے جنتٕچ، یِم زَن جنتٕچ زٕ چھِ، یِم زَن ظٲہری چھِ، اکھ چھُ دریاے نیٖل تہٕ دریاے فرات۔ یِم تہِ گٔے مےٚ کَتہِ نظرِ؟ بڑِ کٔرِو کَتھ، سدرۃ المنتہاہَس پٮ۪ٹھ۔ گوٚو، یِم زَن دُنیاہَس منٛز زٕ دریا آیہِ ترٛاونہٕ، دریاے نیٖل تہٕ دریاے فرات، یِم چھِنہٕ معموٗلی دٔریاو، یِہٕنٛز عظمت چھِ در خدمتِ ذاتِ پاکِ حضرتی، کیٛازِ یِمن زیارت کٔر نبی پاکن کتہِ؟ سدرۃ المنتہا۔ اور زٕ نہر یِم بٲطنی، تِم کٕم چھِ؟ تِم چھِ جنتی نہر، تِم کرِ سُے کرِ زیارت یُس تمہِ آیہِ اعمال، یُس جنتس لایق آسہِ۔ اگر اسی گۄناہ گار آسو، تیٚلہِ گژھِ نہٕ زیارت، مگر پروردگار کرنٲوتن زیارت، جنتٕچ زیارت تہِ کرنٲوِن، توٚت تہِ واتنٲوِن پروردگار۔ فرمان کائناتُک نبی، اتہِ وُچھ مےٚ فرشتن ہُنٛد جُڑمُٹا، تمام فرشتہٕ چھِ دست بہ دست کھڑا، دست بہ دعا چھِ کھڑا، نبی پاکن چھُ درود و سلام پران تمام فرشتہٕ کتہِ؟ سدرۃ المنتہاہس پٮ۪ٹھ۔ فرمان یُتھُے فرشتن سۭتۍ استقبالہ گوٚو، یِمو پٔرۍ درود و سلام، مگر یہِ کُل وُچھُم فرشتن ہٕنٛدِ نوٗرٕ سۭتۍ بٔرِتھ۔ اتھ وُچھ مےٚ صرف گاشی یوتن، اتھ سدرۃ المنتہا کِس کُلِس۔ سدرۃ المنتہا چھُ کُلِس ناو۔ ٹھیٖک چھا؟ فرمان اتھ وُچھُم نوٗرٕے یوت وسان۔ تمام فرشتہٕ پنہٕ ؤتھرن پٮ۪ٹھ تہِ، سایڈن تہِ، مگر تھوٚد ؤتھِتھ چھِ صلات پران، سلام پران بر ذاتِ محمدی عربی۔ چھُ نبی پاکس سۭتۍ استقبالس۔ فرماوان، اتہِ پٮ۪ٹھ چھُس بہٕ ونان جبریٖل امیٖنس، پٔکِو سا، نیرو سا۔ مگر جبریٖل امیٖن چھُنہٕ وۄنۍ مانان پکُن، وۄنۍ چھُنہٕ مانان پکُنُے۔ اوٚتام اوس جبریٖل امیٖن سٕنٛدٮ۪ن پرن پٮ۪ٹھ، سٔتمہِ آسمان پٮ۪ٹھ کوٚت تام؟ سدرۃ المنتہاہس تام اوس نا وۄنۍ۔ مگر وۄنۍ چھُنہٕ سدرۃ المنتہا پٮ۪ٹھ مانان جبریٖل امیٖن پکُن۔ کائناتٕکۍ نبیَن دِژٕس کرٛٮ۪کھ، أبمثل هذا المقام يترك الخليل خليله۔ اے جبریٖل، کیٛاہ ییٚتھۍ مقامس پٮ۪ٹھ چھا دوست ترٛاوُن آسان؟ اے جبریٖل، کیٛاہ ییٚتھۍ مقامس پٮ۪ٹھ چھا دوست؟ یوٚت تام ووٚنتھس، یوٚت تام اوسُم سۭتۍ۔ أبمثل هذا المقام يترك الخليل خليله۔ کیٛاہ ییٚتھۍ مقامس پٮ۪ٹھ چھا دوست آسان ترٛاوُن؟ اے جبریٖل، وۄنۍ کیٛاہ چھُکھ ونان؟ واپس جواب دِوان جبریٖل امیٖن، عرض کران، یا رسول اللہ، إن تجاوزته احترقت بالنار۔ کائنات کہِ نبی، یوٚت تام اوسُم اجازت اننس، مگر ٹاٹھہِ نبی، اگر معموٗلی تہِ برونٛٹھ پہن درٛاوُس ییٚتہِ کُن، ربٲنی تجلیاتو سۭتۍ دزن میٲنۍ پر۔ بہٕ نہ حض ہٮ۪کہٕ وۄنۍ یا رسول اللہ اتہِ پٮ۪ٹھ کھٔسِتھ۔ جبریٖل امیٖن سٕنٛز دور حض چھِ یوٚتُے تام۔ جبریٖل امیٖن سٕنٛز دور چھِ، مگر عظمت وول نبی وٕچھُن، شان وول نبی وٕچھُن۔ سدرۃ المنتہا چھُ جبریٖل امیٖن سۭتۍ، اتہِ پٮ۪ٹھ چھُ جبریٖل امیٖن ونان، ٹاٹھہِ نبی، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ امہِ ہیوٚر کھٔسِتھ۔ إن تجاوزته احترقت بالنور، اگر مےٚ معموٗلی تہِ اشارٕ کوٚر ہیوٚر کُن پکنس، خداے سٕنٛدِ نوٗرٕ سۭتۍ دزن میٲنۍ پر، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ اتہِ کُن کھٔسِتھ۔ مگر اتہِ پٮ۪ٹھ تہِ چھُ طاقت کھسنس حضرت محمدی عربی۔ اوے چھِنہ أسۍ ونان، فرشتے جن کے غلام ہیں۔ جبریٖل امیٖن چھُ غلام حضرت رسول اکرم صلی اللہ علیہ وسلم۔ سوٲرۍ پکناوان، براقس لاکمہِ تھپھ کران حضرت جبریٖل۔ ییٚلہِ صحابہ آسہِ پٮ۪ٹھٕ سوار، تھپھ کُس کرِ؟ تھپھ چھُ غلامٕے کران۔ جبریٖل امیٖن، ملکن ہُنٛد سردار تہِ چھُ خدمت کران چٲنِس تہٕ میٲنِس غمخوار حضرت محمدی۔ وۄنۍ وٕچھ پاور رسوٗلِ تاجدارس، رسوٗلِ تاجدار سُنٛد پاور وٕچھ کیٛاہ چھُ أمِس خۄدایَن عطا کوٚرمُت۔ ییٚتٮ۪س نہٕ وۄنۍ جبریٖل امیٖن تہِ ہیٚکہِ ہیوٚر کھٔسِتھ کینٛہہ، تتہِ پٮ۪ٹھ چھُ کُنُے زوٚن کھسان رسوٗلِ تاجدار۔ ییٚتہِ پٮ۪ٹھ نہٕ جبریٖل امیٖنس تہِ طاقت کینٛہہ، ییٚتہِ پٮ۪ٹھ خۄداے سٕنٛدِ نوٗرٕ سۭتۍ أمۍ سٕنٛدۍ پر دزن، مگر خۄداے سُنٛد نوٗر تہٕ نبی سُنٛد نوٗر کیٛاہ چھُ برابر؟ دپان اتہِ کُن کھسہِ وۄنۍ رسوٗلِ تاجدار۔ کیٛازِ نبی چھُنہ بنوومُت پروردگارن کیٛاہ؟ پننہِ نوٗرٕ پٮ۪ٹھ، نور من نور اللہ۔ امی نبی سٕنٛدِ نوٗرٕ پٮ۪ٹھ چھِ پتہٕ کاینات سٲرٕے پٲدٕ آمٕژ کرنہٕ۔ کتھ چھا سمجھ یِوان؟ جبریٖل امیٖن دپان، خۄداے سٕنٛز نوٗرٕ تجلی ہٮ۪کہٕ نہٕ برداشت کٔرِتھ اتہِ پٮ۪ٹھ بہٕ دزٕ۔ مگر نبی سٕنٛز عظمت تہٕ شان، نبی کیُتھ اوس بنوومُت خۄدایَن؟ نبی چھُ اتہِ پٮ۪ٹھ کُن زوٚن کھسان، مگر پرواے نہٕ۔ مگر وۄنۍ وٕچھِو، ییٚلہِ نبی پاک درٛاو، دوٚپمَس، اچھا جبریٖل، کینٛہہ چھُنہٕ پرواے، ییٚلہِ نہٕ ژےٚ طاقت چھُے ییٚتہِ یُکُن، تھاو ژٕ وۄنۍ تشریٖف، مگر مےٚ وَن، هل لك من حاجة؟ اے جبریٖل، مےٚ وَن کانٛہہ حاجت ما چھُے، بہٕ وَنہٕ ہاے پروردگارس۔ بہٕ وَنہٕ ہاے۔ اللہ اکبر، عظمت وول نبی، شان وول نبی۔ دوٚپُس، اے جبریٖل، وۄنۍ چھُے نہٕ ژےٚ ییٚتہِ کُن طاقت کھسنس۔ وهل لك من حاجة، وَن کانٛہہ حاجت ما چھُے، بہٕ وَنہٕ ہاے سُہ حاجت کس؟ پروردگارس۔ مےٚ چھُ وۄنۍ کھسُن خۄدایَس نِش، وَن کینٛہہ ما چھُے ضروٗرت؟ شاباش، کینٛہہ ما چھُے؟ توجہ چھا مے کُنتھ؟ کیٛازِ وۄنۍ چھُ واتُن احکم الحاکمین سٕنٛدِس، یُس سارنٕے دِوان وول چھُ، یُس سارنٕے رِزق دِوان وول چھُ۔ وَن جبریٖل، کانٛہہ حاجت ما چھے، کانٛہہ ضروٗرت ما چھے، بہٕ وَنَے وۄنۍ خۄدایَس۔ وۄنۍ وٕچھِو کۭژاہ عظمت چھِ نبی سٕنٛز۔ ییٚتٮ۪س نہٕ جبریٖل امیٖن تہِ وۄنۍ ہیوٚر کھسہِ، تَتہِ پٮ۪ٹھ کُس کھسہِ؟ نہ، کَتھ کٔرِو سٲری۔ وۄنۍ چھا نبی تاجدار پاورفُل کِنہٕ نہٕ؟ وۄنۍ چھا پروردگارن یوٗتاہ طاقتور بنوومُت پنُن نبی کِنہٕ؟ جبریٖل امیٖنس تہِ ییٚتٮ۪س چھُٹی۔ یعنی جبریل کا سفر جہاں ختم ہوا، وہاں سے میرے نبی کا سفر شروع ہوا۔ کتھ چھا سمجھ یِوان؟ اتہِ پٮ۪ٹھ گوٚو وۄنۍ نبی پاکن ہُنٛد اصلی سفر شروع۔ اوٚتام ٲسۍ فرشتہٕ، نبیَن سۭتۍ ملاقات، باقٕے چیٖز مسجد حرامس منٛز، مگر وۄنۍ چھُ اتہِ نبی تہٕ پروردگار۔ اتہِ پٮ۪ٹھ چھُنہٕ وۄنۍ بیٚیہِ کانٛہہ مخلوقہ، اتہِ پٮ۪ٹھ چھُ وۄنۍ رف رفس پٮ۪ٹھ سوٲرۍ گژھٕنۍ۔ حضرت جبریل امین واپس جواب دِوان، ٹاٹھہِ نبی، مےٚ نہ حظ چھُنہٕ کانٛہہ حاجت کینٛہہ۔ مگر جبریل امینس تہِ ٲس نہ پتہ میون نبی کوٗتاہ چھُ اُمتُک غمخوار۔ اُمتُک۔ ٹاٹھہِ نبی، مےٚ نہ حظ چھُنہٕ کانٛہہ حاجت کینٛہہ، مگر اکھ سوال چھُم میانہِ نبی، اکھ حاجت چھم میانہِ نبی، اکھ ضروٗرت چھم میانہِ نبی۔ اے جبریل وَن، دوٚپنس، سل اللہ، خۄدایس ؤنۍزیو تتہِ۔ خۄدایس ہیٚزیو اجازت۔ اے جبریل، کتھ چیٖزس؟ ان ابسط جناحی علی الصراط لامتک۔ اے کائنات کہِ نبی، زُو وندے چانٮ۪ن کمالن۔ خۄدایس ؤنۍزیو، جبریل امینس چھُ اکُے التجا، جبریل امینس چھُ اکٕے ضروٗرت۔ اے جبریل، ون سا کیٛاہ؟ ٹاٹھہِ نبی، ییٚلہِ پگاہ قیامتٕکۍ دۄہ چٲنۍ اُمت پُل صراطس پٮ۪ٹھ ترِ، تتھ زٲلِس کدلہٕ پٮ۪ٹھ ترِ، ٹاٹھہِ نبی، مےٚ گژھِ خۄدا اجازت دیُن، بہٕ بِچھاوٕ ہا پنٕنۍ پر تہٕ تُہنٛز اُمت گژھِ ہا میانیو پرو پٮ۪ٹھ پکٕنۍ۔ خۄدا، ٹاٹھہِ نبی، یُتُے چھُ مےٚ خٲہِش۔ خۄدایس دٔپۍزیو، مےٚ دیٖزیو تمہِ دۄہ اجازت۔ اللہ اکبر۔ جبریل امینس ٲس پَیی، نبی تاجدار چھُ غمخوار اُمتُک۔ کمیُک؟ أمِس چھُ اُمتٕچ واریاہ دگ۔ دوٚپُس، ٹاٹھہِ نبی، مےٚ نہ حظ کِہیٖنۍ ضروٗرت۔ بس خۄدایس دٔپۍ زِ جبریل امینس دیٖزیو تمہِ دۄہ اجازت۔ ییٚمہِ ساتہٕ تُہنٛز اُمت اتھ پُل صراط پیٚٹھۍ پکہِ، مےٚ گژھِ اجازت میلُن، بہٕ بِچھاوٕ ہا پنٕنۍ، تاکہِ چٲنۍ اُمت پکہِ ہا خۄش تہٕ خرم کرِ ہا پُل صراط پار۔ او وٕچھِو، جبریل امینس تہِ اوس سمجھ توٚرمُت کہِ نبیَس کۭژاہ چھِ پنٕنۍ اُمت ٹٲٹھ۔ وۄنۍ ییٚلہِ ژٕے پننِس نبیَس دۄہ کھۄتہٕ دۄہ آسکھ ناراض کران، بُرٲیی کٔرۍ کٔرۍ، تکلیٖف دی دی، باقٕے چیٖز، کوٗتاہ تکلیٖف آسہِ واتان جناب حضرت محمدی اتھ خوشی ہٕنٛز رٲژ منٛز۔ جبریل امینس تہِ گوٚو احساس، دپان نبی تاجدارس چھِ ساروی کھۄتہٕ زیادٕ ٹٲٹھ پنٕنۍ۔ اوے ووٚن اعلیٰ حضرتن، دوٚپُن، رضا پل سے اب وجد کرتے گزریے کہ ہے رب سلم صدائے محمد۔ دپان اکھ آسہِ نبی پاک تمہِ ساتہٕ ونان، رب سلم امتی، ییٚمہِ ساتہٕ حظ اُمت آسہِ پُل صراط پٮ۪ٹھ تران، نبی پاک آسہِ پنُن سرِ ناز سجدس منٛز، دعا آسن کران، رب سلم امتی، خدایا میٲنۍ اُمت تھٲیزن سلامت، میٲنۍ اُمت تھٲیزن۔ اکھ آسہِ نبی دعا کران، ربا میٲنۍ اُمت گژھِ سلامتی سان پُل صراط پار کرُن۔ یپٲرۍ آسن جبریل امینن تہِ پنٕنۍ پر بِچھٲومٕتۍ۔ جبریل امین تہِ آسہِ پر بِچھٲیِتھ، نبی پاک آسہِ دعا کران۔ اعلیٰ حضرت دپان، رضا پل سے اب وجد کرتے گزریے۔ اے رضا، نیر وۄنۍ خوشی خوشی سان گژھ پُل صراط پٮ۪ٹھ کر پار، تِکیازِ چانہِ خٲطرٕ چھُ دعا کران محمد رسول، ژےٚ چھُے نہٕ وۄنۍ کانٛہہ پرواے۔ کتھ چھا سمجھ یِوان؟ مگر اس لیے میانیو عزیزو، یوٗتاہ دگہِ وول نبی، ییٖژاہ سٲنۍ فکر کرن وول نبی، پتہٕ گژھو أسۍ أمۍ سٕنٛدٮ۪ن احکامن پٮ۪ٹھ زندگی گُزارٕنۍ۔ کتھ چھا سمجھ یِوان؟ ییٚتہِ چھُ معموٗلی کانٛہہ انسان اَسہِ احسان کران، عمرِ چھُ یاد روزان، مگر نبی سُنٛد احسان کوٗتاہ چھُ یتھ؟ چھا؟ چھا حض کِنہٕ نہٕ؟ اللہ تعالیٰ کی قسم، اگر أسۍ وُمرِ سٲری احسان ہٮ۪ژو واپس نکھٕ والُن، نبی سُنٛد اکھ احسان تہِ ہٮ۪کو نہٕ نکھٕ وٲلِتھ، یوٗتاہ چھُ اَسہِ پٮ۪ٹھ احسان نبی تاجدار سُنٛد۔ یہِ چھا کم بوٚڑ احسان؟ أسۍ آیہِ دُنیاہَس، سبب بنیو حضرت محمدِ، تٔمۍ سٕنٛدی برکت۔ یہِ کینٛژھا بناونہٕ آو، یہِ آو تٔتی برکت بناونہٕ۔ وٕنکیٚس چھِ أسۍ دُنیاہَس منٛز عیش کران، آسمانس تلہٕ کنہِ چھِ زِندٕ، زٔمیٖنس پٮ۪ٹھ چھُ روزان، یہِ سورُے آو بناونہٕ ببرکتِ محمدی۔ یہِ چھا کم احسان خدایَن کوٚرمُت نبی سٕنٛدِ ذٔریعہٕ اَسہِ؟ کتھ چھا سمجھ یِوان؟ بہرحال، حضرت جبریل امین تہٕ أتی دوٚپُس، کینٛہہ چھُنہٕ پرواے ہے جبریل، بہٕ ونہٕ یہِ عرضی چٲنۍ پروردگارس۔ وۄنۍ چھُ اتہِ پٮ۪ٹھ نبی تاجدار کھسان، عرش تہِ چھُ پار گژھان۔ یۄس مےٚ عرشٕچ ذِکِر کرے، عرش ییٚلہِ خۄدایَن بنوو، عرش اوس خۄداے سٕنٛدِ خوفہٕ لوٚگمُت ہِلنہِ۔ خۄداے سٕنٛدِ خوفہٕ اوس لوٚگمُت۔ رۄبن لیکھنو عرشس لا الہ الا اللہ، مگر عرش چھُنہٕ وُنہِ تھر تھر بنٛد گژھان۔ ییٚلہِ لیکھنوکھ محمد رسول اللہ، عرشس میلیو تھوڑا قرار، نبی سٕنٛدِ ناوٕ سۭتۍ دیُتُس خۄدایَن قرار۔ وۄنۍ ییٚلہِ معراج کہِ دۄہ نبی تاجدار عرشس پٮ۪ٹھ کھوٚت، عرشس یُس کمٕے قرار اوس میلیومُت، آز دیُتُس پوٗرٕ قرار ذاتِ پاکہِ حضرتِ اللہ۔ مگر ببرکتِ قدمِ نازنینِ محمدی صلی اللہ علیہ وسلم۔ عرشس تہِ ہیوٚر کھوٚت نبی کائنات، وۄنۍ گوٚو اتہِ پٮ۪ٹھ لامکانُک شروع۔ کیٛاہ گوٚو؟ کتھ چھا سمجھ یِوان؟ سٹیپ کیٛاہ گوٚو؟ مسجدِ حرام پٮ۪ٹھ مسجدِ اقصیٰ، تتہِ پٮ۪ٹھ گۄڈٕنِکِس آسمانس، گۄڈٕنِکہِ آسمان پٮ۪ٹھ سٔتمِس آسمانس، سٔتمِس آسمان پٮ۪ٹھ سدرۃ المنتہیٰ، بیت المعمور، تتہِ پٮ۪ٹھ عرش، عرشہِ پٮ۪ٹھ کیٛاہ گوٚو وۄنۍ شروع؟ لامکان۔ لامکان معنی گوٚو مکانٕے چھُنہٕ۔ لا گوٚو نہیں، مکان گوٚو مکان، جگہ۔ لامکان گوٚو کانٛہہ جایی چھَنہٕ وۄنۍ۔ وۄنۍ چھَنہٕ کانٛہہ لامکان۔ یعنی ایسی جگہ جہاں کوئی جگہ ہی نہیں ہے۔ ییٚتہِ نہٕ وۄنۍ کانٛہہ جاے چھِ، لامکان۔ یہِ چھِ سۄ جاے، اَتہِ چھُنہٕ کانٛہہ جاے، یہِ چھُ لامکانٕے۔ اَتہِ پٮ۪ٹھ کیٛاہ آسہِ، سُہ زانہِ پروردگار، بیٚیہِ زانہِ حضرت محمدی عربی۔ مگر کائناتُک نبی چھُ پکان، آواز چھُ رب سٕنٛدِ ذٔریعہٕ یِوان، ادن یا محمد، ادن یا محمد، اے نبی قریب گژھ، اے نبی قریب گژھ۔ یُتھُے نبی تاجدار ہیوٚر ہیوٚر چھُ کھسان، روایتن منٛز چھُ یِوان نبی پاک لوٚگ گھبراونہِ۔ نبی پاک لوٚگ، نبی پاکس لٔج تھوڑا بے چینی گژھنہِ، تِکیازِ کانٛہہ مخلوقہ چھنہٕ موجود کینٛہہ، اتہِ چھُ صرف حضرت محمد۔ جاے تہِ چھنہٕ کٕہٕنۍ، عرش تہِ چھُ بۄنَے، سدرۃ المنتہیٰ تہِ بۄنَے، بیت المعمور تہِ بۄنَے، آسمان ستھ تہِ بۄنَے، زٔمیٖن تہِ بۄنَے، اتہِ چھُ صرف حضرت محمدی۔ أمِس چھِ آواز یِوان، ادن یا محمد، اے نبی قریب گٔژھِو، اے نبی قریب گٔژھِو۔ مگر نبی پاک ییٚلہِ ہیوٚر ہیوٚر کھسان، اتہِ گٔے وحشت طٲری، اتہِ گٔے تھوڑا بے سکوٗنی طٲری، گھبراہٹ گٔے طٲری رسول تاجدارس۔ کتھ چھا سمجھ یِوان؟ وۄنۍ ییٚلہِ قریب لوٚگ واتنہِ، وۄنۍ دِژ کرٛٮ۪کھ پروردگارن، مگر حدیث پٔرۍزیو، میانہِ کنۍ چھُو خدا فرماوان، کرٛٮ۪کھ آیہِ، مگر آواز ٲس زن حضرت ابا بکر صدیق سٕنٛز۔ کرٛٮ۪کھ گٔے رۄبِ کائنات سٕنٛدِ طرفہٕ، مگر آواز باسے صدیق سٕنٛز۔ تۄہہِ چھوا پَے، ییٚلہِ نبی پاکس تھوڑا بے چینی گٔے محسوٗس، رۄبن دِژ آواز، قف یا محمد، اے میانہِ نبی، أتھی رُک، فإن ربک یصلی، وۄنۍ پرِ ژےٚ پٮ۪ٹھ درود پانے ذاتِ پاکہِ حضرت اللہ۔ مگر یہِ آواز گٔے، آواز ٲس زن صدیق اکبر سٕنٛز۔ کتھ کٔرِو، آواز ٲس زن خلیفہٕ گۄڈٕنیُک، آواز گٔے صدیق اکبر سٕنٛز، مگر آواز کُس اوس دِوان؟ ذاتِ پاکہِ حضرت۔ تۄہہِ چھوا پَے صدیق سٕنٛز آواز منٛز کیٛازِ گٔے؟ تِکیٛازِ نبی کائناتس اوس نا یارِ غار حضرت ابا بکر صدیق، یہِ اوس نا نبی کائناتس سۭتۍ وۄتھان تہٕ بیٚہوان تہِ۔ ییٚلہِ کائناتٕکۍ نبیَن آواز بوٗز، دوٚپُن، اما صدیق سٕنٛز آواز کپٲرۍ آیہِ؟ نبی کائناتس یۄس سۄ تھوڑا بے چینی ٲس گٔمٕژ، سۄ گٔے ختم۔ مگر آواز چھُ رۄب دِوان، مگر آواز کسٕنٛز چھِ زن؟ صدیق اکبر سٕنٛز۔ رۄب چھُ فرمان، قف یا محمد، اے نبی، أتھی رُک وۄنۍ، فإن ربک یصلی، وۄنۍ کرِ چون استقبال پانے ذاتِ پاکہِ حضرت اللہ۔ یِتھ کٲٹھۍ أسۍ پوٚژھ ییٚلہِ گیٹس نِش چھُ واتان، پتہٕ چھِ أمِس ییٚلہِ گرِ أسۍ یورٕ نیران، بلا تشبیہ چھِنہٕ حض نیران؟ مکان کہِ دروازٕ منٛز چھِ أسۍ پتہٕ نیران مین گیٹ، چھِنہٕ أسۍ آسان پرٛاران تٔمِس خاص پٔژھِس؟ گۄڈٕنِکسٕے گیٹس چھِنہٕ حض آسان پرٛاران؟ بلا تشبیہ۔ یِتھَے کٲٹھۍ ییٚلہِ نبی لوٚگ مقامس واتنہِ، رۄبن دوٚپُس، "قف یا محمد، ٹاٹھہِ نبی، رُک وۄنۍ أتتھٕے، فإن ربک یصلی، وۄنۍ کرِ چون استقبال پانے ذاتِ پاکہِ حضرتی۔" پتہٕ کمہِ آیہِ آو رۄب، سُہ زانہِ ذاتِ پاکہِ حضرتی، سۄ چھِ تٔمۍ سٕنٛز شان۔ أمۍ کوٚر استقبال رسوٗلِ کائناتس۔ أتی کوٚر یِمے قرآنن بیان سورہ نجمس اندر، "ثم دنا فتدلی فکان قاب قوسین او ادنی۔" وۄنۍ چھُ سورہ نجم بیان کران، دپان، "ثم دنا"، پتہٕ گوٚو قریب نبی تاجدار۔ کیٛاہ گوٚو؟ "ثم دنا"، پتہٕ گوٚو قریب، "فتدلی"، زیادٕ قریب گوٚو، "وکان قاب قوسین او ادنی"۔ یوٗتاہ قریب گوٚو رسوٗلِ تاجدار خۄدایس، یوٗت قریب گوٚو نبی تاجدار خۄدایس۔ دپان، فرق چھِ تِژٕے روٗز، ییٖژاہ یِمن دۄن بُمن درمیان چھِ فرق۔ یوٗتاہ قریب گوٚو حضرت رسوٗلِ اکرم کس؟ فرمان، ییٖژاہ فرق دۄن بُمن درمیان، او ادنی، دپان، امہِ کھۄتہٕ تہِ کم فرق روٗز خۄدایس تہٕ رسوٗلِ تاجدارس درمیان۔ یوٗتاہ قریب گوٚو محمدِ عربی۔ وۄنۍ چھُ اتہِ پٮ۪ٹھ وۄنۍ سانہِ نٮ۪مازِ ہُنٛد التحیات یِوان۔ یہِ چھُ دَپان، نبیَن نی وۄنۍ ڈٲلۍ یورٕ۔ کیٛاہ نِیَن؟ ییٚلہِ مہمان گژھِ نا کینٛہہ اَنان، سنتر کِلوا کیلہٕ، سنتر درجنا، کیلہٕ درجنا، نبی پاکن ٲس یورٕ ڈٲلۍ نِمٕژ پروردگارس۔ نبی پاکن دِژ کرٛٮ۪کھ، "التحیات للہ والصلوات والطیبات۔" تُہۍ پٔرِو نا سۭتۍ کینٛہہ؟ تُہۍ تہِ پٔرِو، "التحیات للہ والصلوات والطیبات۔" یہِ نی نبی پاکن یورٕ ڈٲلۍ خۄدایس۔ کیٛاہ دوٚپنس؟ دوٚپنس، تمام زبٲنی عبادت، تمام مٲلی عبادت، تمام بدنی عبادت چھِ صرف پروردگار سٕنٛدِ خٲطرٕ۔ دوٚپنس، خۄدایا، یہِ زبٲنۍ سۭتۍ یۄس عبادت چھِ گژھان، مالہٕ ذٔریعہٕ یۄس عبادت چھِ گژھان، بدنٕکۍ ذٔریعہٕ یۄس عبادت چھِ کران، یہِ چھِ سٲرٕے چانہِ خٲطرٕ۔ یہِ چھِ سٲرٕے۔ یہِ نی ڈٲلۍ کٔمۍ؟ نہ، بڑِ کٔرِو کتھ۔ نبی پاکن نی یورٕ ڈٲلۍ کس؟ خۄدایس۔ اورٕ دِتُس واپس جواب۔ وۄنۍ دِتُس پروردگار، دوٚپنس، "السلام علیک ایھا النبی"، اے نبی، ژےٚ پٮ۪ٹھ ٲسِن سلام، ژےٚ پٮ۪ٹھ ٲسِن۔ ییٚمِس خۄدا سوزِ سلام، ییٚمِس خۄدا سوزِ درود، اَسہِ کوٗتاہ پَزِ تٔمِس پٮ۪ٹھ درود سلام سوزُن؟ گوٚو، نبی پاکن نی یورٕ ڈٲلۍ، "التحیات للہ والصلوات والطیبات"۔ رۄبن دیُت اورٕ واپس جواب، "السلام علیک ایھا"۔ واپس دیُت، وٕچھ وۄنۍ، مُلاقات کس چھُ؟ رۄبس تہٕ نبی تاج۔ ؤنِو، اَتہِ روزیا بیٚیہِ کانٛہہ چیٖز یاد؟ نہ، میانہِ کِنۍ چھُ خۄدا رسوٗل۔ ییٚلہِ أسۍ کٲنٛسہِ خاص نِش، خاص بنٛدس نِش، اللہ تعالیٰ سٕنٛدِس خاص، تَتہِ چھا روزان کینٛہہ یاد؟ ہے، بہٕ گوٚوُس مثال کے طور پر خانہ کعبہ۔ یُتھُے خانہ کعبہ واتان چھِ نا، اللہ گواہ چھُ پَنُن پان تہِ مٔشتٕے گژھان۔ ییٚلہِ أسۍ خانہ کعبس کُن گۄڈٕنِچ نظر چھِ پٮ۪وان، تھر چھُ وۄتھان، عرق چھُ پھٹان، أچھو کِنۍ چھُ پانے اوٚش گژھان جٲری۔ پَنُن پان تہِ چھُنہٕ یاد روزان تَمہِ ساتہٕ، ییٚلہِ گۄڈٕنِچ نظر کعبس کُن چھِ پٮ۪وان، قسمِ خۄدا۔ مگر وٕچھِو، کعبس کُن وٕچھِتھ، ییٚمِس وۄنۍ خۄدایس کُن نظر پیٚیہِ۔ کتھ چھُوا سمجھان؟ نبی پاک کس سۭتۍ چھُ مُلاقات کران؟ پننیو چشمانہِ مُبارکو کِنۍ، پننیو چشمانہِ مُبارکو سۭتۍ چھُ دیٖدار کران کس سُنٛد؟ یورٕ کیٛاہ چھُ ونان؟ خۄدایا، مٲلی، زبٲنی، بدنی عبادت چھِ۔ اورٕ کیٛاہ چھُ جواب؟ السلام علیک ایھا النبی، خۄدا، اے نبی، ژےٚ پٮ۪ٹھ ٲسِن سلام۔ مگر اتٮ۪س تہِ یاد کران پننِس اُمتس محمد رسول اللہ۔ السلام علینا وعلی عباد اللہ الصالحین۔ سلام ٲسِن اسہِ پٮ۪ٹھ، بیٚیہِ ٲسِن خۄدایا چانٮ۪ن نیک بندن پٮ۪ٹھ۔ بیٚیہِ ٲسِن میانٮ۪ن اُمت کٮ۪ن چانٮ۪ن نیک۔ گوٚو، اتٮ۪س تہِ کٔر نہٕ اُمت فراموش رسوٗلِ کائناتن، مگر وٕچھزیو، أمۍ ووٚن، السلام علینا وعلی عباد اللہ الصالحین۔ سلام ٲسِن اسہِ پٮ۪ٹھ، بیٚیہِ ٲسِن نیک بندن پٮ۪ٹھ، بُرٕ بندن پٮ۪ٹھ نہٕ کینٛہہ۔ کٕمن؟ شرابن پٮ۪ٹھ نہٕ کینٛہہ، زارٮ۪ن پٮ۪ٹھ نہٕ کینٛہہ، ژوٗرن پٮ۪ٹھ نہٕ کینٛہہ، بے حیٲیی کرن والٮ۪ن پٮ۪ٹھ نہٕ کینٛہہ۔ وعلی عباد اللہ الصالحین، نیک بندن پٮ۪ٹھ ٲسِن سلامتی۔ اگر یژھان چھُکھ معراج چہِ سلام گژھِ مےٚ تہِ شٲمِل گژھٕنۍ، یۄس نبی پاکن پٔر، تیٚلہِ چھِ تَمہِ خٲطرٕ بُرٕ کامہِ ترٛاونہِ۔ یِم چھِ تمام ترٛاونہِ۔ أسۍ گژھو پتہٕ تَتھ سلامہِ شٲمِل، یۄس نبی تاجدارن خۄدایس برونٛٹھ کنہِ پننٮ۪ن نیک بندن خٲطرٕ وٲلۍ۔ گوٚو، اَتٮ۪س تہِ روٗز نہٕ اُمت، گٔے نہٕ مٔشِتھ، عزیزانِ محترم۔ وۄنۍ فرماوان نبی تاجدار، بوٗزِو وۄنۍ، اوے فرموو کتھ، دوٚپُن، رأیت ربی فی احسن صورة، مےٚ کوٚر رٕتِس صوٗرتس منٛز دیٖدار ذاتِ پاکہِ حضرتی۔ مےٚ وُچھ اصلِس صوٗرتس منٛز پروردگار۔ مےٚ ووٚن تۄہہِ گۄڈَے، کٲنٛسہِ نبیَس آو نہٕ دیٖدن پروردگار سُنٛد دیٖدار دِنہٕ دُنیاہَس منٛز سوائے حضرت محمدی۔ وۄنۍ تۄہہِ وٕچھوٕ حدیثو ذٔریعہٕ قرآن کوٚت ووت نبی؟ کوٚت؟ اتہِ آو دیٖدار کرنہٕ۔ عزیزانِ محترم، وۄنۍ فرمان نبی تاجدار، فرماوان یُتھُے ربِ کائناتن مےٚ سۭتۍ ملاقات کوٚر، فرمان ییٖتیٛاہ قریب گٔے، ییٖژاہ بُمن درمیان جاے چھِ، بلکہِ امہِ کھۄتہٕ تہِ قریب گٔے۔ فرمان فوضع یدیہ علی کتفی، فرمان پروردگارن تُلۍ پنٕنۍ دستِ قدرت، تِم تھٲیِن میانٮ۪ن شانن پٮ۪ٹھ۔ کتھ پٮ۪ٹھ تھٲیِن؟ وۄنۍ وٕچھِو نوٲزِشات۔ اللہ اکبر۔ نوٲزِشات۔ دستِ قدرت تھٲے خۄدایَن کس پٮ۪ٹھ؟ کتھ کٔرِو۔ تۄہہِ چھو آز نِندٕر کھٔژمٕژ ضروٗری۔ وۄنۍ کرٕ بہٕ ییٚتھی کنکلوٗڈ یہِ حدیث کٔرِتھ۔ فرمان ربن تھٲے پنٕنۍ دستِ قدرت کس پٮ۪ٹھ؟ سٲری ؤنِو، میانٮ۪ن نبی تاجدار سٕنٛدٮ۪ن شانن پٮ۪ٹھ تھٲے پروردگارن۔ نبی پاک فرمان، یُتھُے دستِ قدرت میانٮ۪ن شانن پٮ۪ٹھ وٲتۍ، فرمان، فوجدت بردہ فی صدری، فرماوان، سیٖنس منٛز کٔر مےٚ تَمِچ ٹھنڈک محسوٗس۔ پننِس سیٖنس منٛز گٔے مےٚ ٹھنڈک۔ مگر برونٛہہ کیٛاہ فرماوان؟ فرمان، وعلمت ما فی السماوات والارض۔ ییٚلہِ خۄدایَن پنٕنۍ دستِ قدرت میانٮ۪ن شانن پٮ۪ٹھ تھٲے، سیٖنس منٛز گٔے مےٚ ٹھنڈک محسوٗس۔ فرماوان، قسمِ خۄدا، یہِ کینٛژھا زٔمیٖنن منٛز چھُ، یہِ کینٛژھا آسمانن منٛز چھُ، تِمن تمامن ہُنٛد علم گوٚو مےٚ حٲصِل۔ یہِ کینٛژھا زٔمیٖنن منٛز چھُ، یہِ کینٛژھا آسمانن منٛز چھُ، تمہِ ساتہٕ گوٚو مےٚ تمام چیٖزن ہُنٛد علم، ییٚلہِ پروردگارن پنُن دستِ قدرت میانٮ۪ن شانن پٮ۪ٹھ، بلکہِ فرمان، وَأَوْرَثَنِي عِلْمَ الْأَوَّلِينَ وَالْآخِرِينَ۔ دپان، ییٚلہِ خۄدایَن پنٕنۍ دستِ قدرت میانٮ۪ن شانن پٮ۪ٹھ تھٲے، فرماوان، أتھۍ سۭتۍ کوٚرنم اولینن ہُنٛد علم تہِ عطا، ٲخرینن ہُنٛد علم تہِ کوٚرنم عطا۔ فرمان، پٮ۪ٹھ کائنات بنے، سُہ گٔے اولین۔ ییٚلہِ کائنات ختم گژھِ، سُہ گوٚو آخرین۔ اولینن ہُنٛد علم تہِ کوٚرنم عطا، ٲخرینن ہُنٛد علم تہِ کوٚرنم عطا۔ ییٚمہِ ساتہٕ اچھا، دستِ قدرت تھاون وول کُس چھُ؟ پروردگار۔ اتہِ میلہِ نہٕ کِہیٖنۍ۔ توجہ چھا مے کُنتھ؟ اتہِ میلہِ نہٕ کِہیٖنۍ، یہِ خزانہٕ اوس۔ تتہِ چھا کُنہِ چیٖزٕچ کمی؟ وۄنۍ چھُ اتہِ پٮ۪ٹھ یہِ مسلہٕ، ییٚمہِ ساتہٕ وۄنۍ رخصت سپدے۔ عرض کوٚرُن، ٹاٹھہِ نبی، وۄنۍ چھُنہ مےٚ اُمت چھَم نہ؟ شاباش اُمت۔ وۄنۍ تتھ گژھِ کینٛہہ تحفہٕ آسُن۔ اللہ تعالیٰ ہن کیٛاہ دیُت وۄنۍ؟ نہ، بڑِ ؤنِو۔ نماز۔ یہِ ہن چھُو تۄہہِ، یہِ چھُو نا تۄہہِ بوٗزمُت؟ نماز دِژکھ، 50 نماز۔ پتہٕ ووت بیٚیہِ شیٚیِمِس آسمانس منٛز، اتہِ سمکھیو حضرت موسیٰ، یہِ چھُو تۄہہِ پَیی۔ مگر اکھ کتھ تھٲیزیو دھیان، حضرت موسیٰ چھُ ونان ٹاٹھہِ نبی، لا تستطيع أمتك، چٲنۍ اُمت نہ حظ چھِ یہِ استطاعت تھاوان کینٛہہ، سۄ پرِ دۄہس کٔژ نماز؟ کم کٔرِو حظ۔ نبی پاک گژھان، رِوایت چھِ زٕ، اکھ چھِ دپان 10 10 گٔے کم، بیٛاکھ رِوایت چھِ دپان پانٛژھ پانٛژھ گٔے کم۔ اگر پانٛژھ پانٛژھ گٔے کم، تیٚلہِ کٔژ چکر لٔگۍ؟ نہ، بڑِ ؤنِو سٲری، نو۔ اگر 10 10 گٔے، تیٚلہِ گٔے ژور تہٕ بیٚیہِ پانٛژھ۔ کتھ چھا سمجھ یِوان؟ وۄنۍ چاہے 10 10 گٔیا کم یا پانٛژھ پانٛژھ گٔیا کم، مگر قریٖنِ قیاس چھُ پانٛژھ پانٛژھ گٔے کم۔ پانٛژھ پانٛژھ گٔے، تِکیٛازِ حضرت موسیٰ علیہ السلام اوس دیٖدار کران نبی سٕنٛدٮ۪ن چشمن منٛز پروردگار سٕنٛدِ نوٗرُک۔ أمِس اوس لالٕچ، یہِ اوس دپان بار بار گژھِ نبی پاک ہیٚرٕ بۄن کرُن، بہٕ کرناوَن کم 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 کم، کیونکہ تٔمِس اوس نہ خۄدایَس موٚنگمُت دیٖدار۔ ربن دوٚپُس قرآنس منٛز، لن ترانی، ژٕ ہیٚککھ نہٕ وٕچھِتھ۔ وۄنۍ ییٚلہِ نبی پاکس دیُن دیٖدار، وۄنۍ کتہِ اوس بیوٗٹھمُت؟ شیٚیِمِس آسمانس پٮ۪ٹھ۔ یہِ اوس آسان تھلہِ تھلہِ وٕچھان چشمانِ مُبارک حضرت محمدی۔ ٹاٹھۍ نبی، چٲنۍ اُمت نہ حظ ہیٚکہِ 45 تہِ پٔرِتھ کینٛہہ، بیٚیہِ کٔرِو حظ کم۔ گٔے پٲٹھۍ، ٹاٹھۍ نبی، چٲنۍ اُمت نہ حظ ہیٚکہِ 40 تہِ پٔرِتھ، بیٚیہِ کٔرِو حظ کم۔ یوٚتام گٔے 35، یوٚتام گٔے 30، یوٚتام گٔے 25، یوٚتام گٔے 20، یوٚتام 15، یوٚتام 10، یوٚتام پانٛژھ ییٚلہِ روز، دوٚپنَس، ٹاٹھہِ نبی، إن أمتك لن تستطيع، چٲنۍ اُمت نہ حظ ہیٚکہِ پانٛژھ تہِ پٔرِتھ۔ وۄنۍ فرموس نبی تاجدارن، دوٚپنَس، وۄنۍ چھُم حیا گژھان بار بار گژھُن در خدمتِ ذاتِ پاکِ حضرتِ اللہ۔ مگر ییٚمہِ ساتَن پانٛژھ روزٕ، دوٚپنَس، ربا، میٲنۍ اُمت ہیٚکہِ نہٕ 10 پٔرِتھ۔ دوٚپنَس، ٹاٹھہِ نبی، گگاس بیٚیہِ پانٛژھ کَرِ مے معاف، وۄنۍ روزے پانٛژَے نٮ۪ماز، مگر پننٮ۪ن اُمتین ؤنۍ زِ، دٔپۍزٮ۪کھ، یُس پانٛژھ پرِ، نٮ۪ماز پرِ پانٛژَے، مگر ثواب دِمَس برابر 50 ہُنٛد۔ پانٛژھ پرِ مگر ثواب دِمس برابر۔ اللہ اکبر۔ یہِ تہِ میلیو اَسہِ ببرکتِ حضرت محمد عربی۔ ٹاٹھۍ نبی گگاس، دپ پننٮ۪ن اُمتین، پٔرِو پانٛژے نٮ۪ماز۔ یُس پانٛژھ نٮ۪ماز پرِ، ثواب دِمس برابر کٔژن ہُنٛد؟ او میانہِ جوانا، یوٗت رب رحمت کٔرِتھ تہِ چھُکھ نہٕ ژٕ مسجد منٛز یِنہٕ خٲطرٕ گژھنہٕ گژھان تیار۔ اللہ اکبر۔ ژٕ پر پانٛژے نٮ۪ماز، 50 ہُنٛد درجہٕ چھُ دِوان ذاتِ پاکہِ حضرتی۔ ییٚلہِ نہٕ وۄنۍ أسۍ پانٛژھ تہِ پرو، اَسہِ ہیوٗ نالایق کُس چھُ؟ اَسہِ ہیوٗ ناہنجار کُس چھُ؟ اَسہِ ہیوٗ بدکار تہٕ سیاہ کار کُس چھُ؟ اَسہِ ہیوٗ کم نصیب کُس چھُ؟ ییٚلہِ نہٕ أسۍ پانٛژن نٮ۪مازن پٮ۪ٹھ 50 نٮ۪مازن ہُنٛد ثواب ہٮ۪کو حٲصِل کٔرِتھ۔ ہم تو مائل بہ کرم ہے، کوئی سائل ہی نہیں، راہ دکھلائے کسے، رہروِ منزل ہی نہیں۔ رۄب چھُ کرم کرنہٕ خٲطرٕ تیار، مگر أسۍ چھا کرم رٹنہٕ خٲطرٕ تیار کِنہٕ؟ یہِ چھُ اَسہِ پانہٕ وٕچھُن۔ سُہ چھُ تیار، مگر گژھو أسۍ تہِ تیار آسٕنۍ رٹنہٕ خٲطرٕ۔ عزیزانِ محترم، بہرحال، یپٲرۍ ووت وقت تہِ چھُ، درود سلام تہِ۔ وۄنۍ کرو أسۍ اتہِ پٮ۪ٹھ انشاءاللہ بیان کہِ اتہِ پٮ۪ٹھ ییٚلہِ نبی پاک بۄن ؤتھۍ وۄنۍ واپس، اتہِ پٮ۪ٹھ کٕم حالات روٗدۍ پتہٕ تہٕ کیٛاہ سپدیو، کفارِ مکہن سۭتۍ کیٛاہ سپدیو، یہِ کرو أسۍ جمعہ دۄہ بیان۔ کر؟ انشاءاللہ تعالیٰ۔ وٕنکیٚس تھوٚکُس بہٕ تہِ، شام پٮ۪ٹھ روٗدُس کنٹِنیو بہٕ تہِ کران تہٕ انشاءاللہ تُہۍ تہِ۔